رِزلٹ نیرِ نا 4:30 تہٕ لگیو واے۔ نو بہٕ کُس بُتھ دِمہٕ گُلنہِ کورے تہٕ لگیو واے۔ نو لو ژھیٚنہِ نا یارا، لو ژھیٚنہِ نا۔ نو ژےٚ تہِ ژھیٚنہِ۔ گوٚبرا، ژٕ ٲسٕکھ دَپان چاے رَٹھ لَگے، چے چاے، چے چاے۔ ژھیٚنی آف the nation, ژھیٚنی آف the nation. ژٕ کیٛازِ چھُکھ پریشان؟ ژٕ وٕچھُکھ مےٚ اَکھ زٕ دۄہ ہٮ۪تھ پریشان سخت۔ ٹوٹھ، راتہٕ پٮ۪ٹھ چھُنہٕ بَتہٕ تہِ کھیوٚمُت، مےٚ چھُنہٕ وَسان کِہیٖنۍ۔ نو وَسی کَتھ حالَس وٕچھو۔ بہٕ چھُس دَپان ژوٚٹ کھٮ۪مہٕ ہا بہٕ، کھٮ۪مہٕ کَمہِ ٲس؟ پننی ٲس کھےٚ، ییٚمۍ شُرۍ یَتھ محنت آسہِ نا کٔرمٕژ، تٔمِس شُرِس چھِ گژھان پریشٲنی۔ یہِ اوسُکھ وَنان، یہِ I phone أنۍ زِ مےٚ، ہَتہٕ سا مےٚ کوٚر قرضہٕ تہٕ ژےٚ اوٚن مےٚ یہِ I phone. ہَتو ٹوٹھ۔ مےٚ نظر دِ نظر، میٲنۍ نس رٔچھۍ زِ، مےٚ ژٔٹٕے دۄیہِ لٹہِ یہِ پنٕنۍ لٔکٕٹۍ أکۍ، تٔمۍ ژٔٹ مےٚ دۄیہِ لٹہِ یہِ، ژٕ رٔچھۍ زٮ۪م لگیو۔ 495 بۄن چھُس نہٕ بہٕ ماننٕے، ژےٚ گژھِ نہٕ مارکس آسٕنۍ۔ مےٚ نَے آسہِ نہٕ تیٖتۍ کم، ژےٚ نَے چھُس نہٕ بہٕ چون نیٚچوُے۔ آ، کیٛازِ؟ منفی 495۔ یہِ چھُ مطلب ساینس زانان أکۍ ووٚنمُت، hard work can be the process of successful اِنسان۔ بٲگِر خان دار بۄن، اَتہِ چھُنہٕ تران فِکرِ ژٕ کیٛاہ چھُکھ وَنان۔ Hard work plus the can which of successful. اچھا، ٹھیٖک، ٹھیٖک۔ اَوا۔ باسان کیٛاہ چھُے ژےٚ، کیٛاہ چھُے نہ پننہِ حساب تہِ وَن مےٚ۔ اَتھ چھُ ناو بدل۔ کیٛاہ؟ جو باستا ہے وہ آستا نہیں، جو آستا ہے وہ باستا نہیں۔ ژٕ کر کٲم، ژٕ کھےٚ بٲگِر خٲنۍ گۄڈٕ، بہٕ یِمہٕ نَیی پَتہٕ بیٚیہِ۔ نہ۔ کِتاب زٕ چھِ اَننہِ۔ ہا۔ کِتاب زٕ چھِ اَننہِ۔ آ۔ بہٕ تھاوَے تِم، دِمَے بہٕ ناو لیٖکھِتھ۔ آ۔ تِم چھِ کِتاب زٕ اَننہِ۔ کیٛازِ؟ مےٚ چھِ اَمہِ پَتہٕ اِنجیٖنٔرِنٛگ کَرٕنۍ۔ اِنجیٖنٔرِنٛگ؟ بہٕ کرناوَتھ ژٕ، میون خوٗن حٲضِر۔ اگر ژےٚ 490 ٲسی۔ خوٗنَس کَتہِ تِم ژَتجی ژَتجی؟ خوٗن کَتھ کیُتھ؟ ہاں؟ خوٗن کَتھ کیُتھ چھُ ژٕ؟ تیٚلہِ؟ ژٕ دَپ میون اٮ۪کاوُنٛٹ حٲضِر۔ اچھا۔ میون چَندٕ حٲضِر۔ اِنجیٖنٔرِنٛگ چھَنا مےٚ ایٚکچُؤلی سٲرٕے پَے اَندرٕ۔ اِنجیٖنٔرِنٛگ گٔے کیٛاہ؟ گوٚبرو، ییٚلہِ ژےٚ پَرُن لاگہِ ہَتھ، مےٚ ٲس ییٚتٮ۪ن بٔنٛدۍ آسان لٲگِتھ۔ ژےٚ آسی یاد۔ سۄ ییٖژ ہن بٔڑ بٔنٛدۍ۔ مےٚ پَے، ییٚلہِ سُہ نٮ۪بر کُن ٲس آسان۔ آ۔ ییٚلہِ مےٚ اَکہِ دۄہ وَنیٛاو، ٹوٹھ چھُ پرٛٮ۪گنِٹ۔ اَوا۔ ییٚلہِ پَتہٕ لایاوُ مےٚ۔ سۄ آسہٕ مےٚ تَتھ منٛز رۄپیہِ۔ یوٗت کوٚرتھَس کھٔجل کھار، یوٗت کوٚرتھَس کھٔجل کھار، وٕنکٮ۪ن چھَنہٕ مےٚ اِنَر تہِ کِہیٖنۍ۔ ٹوٹھ، ٹوٹھ۔ اِنَر تہِ ناو چٲنی۔ ییٚلہِ ژٕ وَنان چھُکھ نا پَرنَس کھٔجل کھار، تیٚلہِ پَرٕے نہٕ۔ نہ، پَرَکھ کیٛازِ؟ گامَس منٛز کٔمۍ سُنٛد ناو وٕنکٮ۪ن؟ ہے، احتشام صٲب، کٔمۍ سُنٛد نیٚچوٗ احتشام صٲب؟ آ، احتشام صٲب، وٕچھ، گام چھُ گام چھُ وَنان احتشام صٲب۔ بَنَکھ کیٛاہ اِنجیٖنَر؟ ژٕ تَلو، ژٕ وَن مےٚ اَکھ چیٖز، یہِ سِوَل اِنجیٖنَر کیٛاہ گوٚو؟ سِوَل اِنجیٖنَر ہا؟ یُس سِوَل پَرنَس منٛز آسہِ، تٔمِس وَنان سِوَل اِنجیٖنَر۔ بہٕ نیرَے ہن، بہٕ اَنَے تیٚلہِ یِم کِتاب زٕ۔ نیر۔ وٕچھ تہٕ اَکہِ جواب سۭتۍ کوٚر مےٚ سونٛچ۔ گوٚو مےٚ چھُنہ نالیج۔ بابو، اَتھَے کیٛاہ، اَتھَے چھِ بیٚہوان۔ اَتھو گوٚبریا، تَلو یِم سادٕ تہٕ مےٚ یِم کھول تہٕ۔ ٹوٹھ یہِ ہاو چھُ؟ ہتو، ہتو، 10 کوٚر مےٚ فون، دوٚپمَکھ، مےٚ چھُ پھیرٕ، کِتاب پھیرٕ، یہِ چھُم گرٕ نیُن۔ ژٕ وَن مےٚ اَکھ چیٖز گوٚبریو۔ نہ، ییٚمۍ نہٕ مےٚ یہِ ہیٚچھ، پٔرِتھ کیٛاہ ہٮ۪کہٕ بہٕ یہِ؟ بہٕ چھُس دَپان چونُے کلیج۔ ہتو، اَوَے چھُس یہِ، ژٕ چھُکھ بیٚیہِ وَنان، ژٕ چھُکھ ہُہ تہٕ ژٕ چھُکھ یہِ۔ تو۔ ٲرکہٕ ژھٹہٕ چھے گٔمژٕ۔ ہتو، مےٚ ؤژھ وۄٹھ، پھٔٹ، ؤژھ وۄٹھ۔ پھٹ، یہِ دِ نظر کِتاب۔ ہا، وٕچھمَے، وٕچھمَے۔ یہِ چھُ مےٚ، یُس نہٕ اِنسان ہیٚکہِ، یہِ چھُ مےٚ سورُے بَران دٮ۪ماغَس منٛز۔ ٹھیٖک۔ بہٕ نہ حظ چھُس پننہِ طرفہٕ تھاوان کٕہٕنۍ تہِ کٔمی پیٖشی۔ چٲنۍ نَس تھپھ، گامَس منٛز گژھن چانہِ ناو تھوٗ تھوٗ کَرٕنۍ۔ ہتو۔ یا چانہِ ناو ہو ہو کَرٕنۍ، ہو ہو۔ دَپن، ہے، یہِ کیٛاہ؟ شوق چھُ۔ أمۍ کیٛاہ کھیوٚمُت اوس یُتھ، یُتھ؟ یُتھ اولاد۔ آبہٕ، یُتھ کاربار، کاربار، فرما بردار۔ یِتھ اولاد، ہے؟ مےٚ شیرے یہِ عٲرق، مےٚ برونٛٹھ کَنہِ پَرٕ تہِ کینٛہہ۔ انگریزیَس منٛز۔ ژےٚ یہِ کیٛاہ چھُنہٕ دِژمٕژ؟ آ، یہِ دِژ مےٚ بایو کیمِسٹری کیٛاہ تام۔ واے۔ تۄہہِ نا بہٕ بایو کیمِسٹری۔ آ، تی یو، تہِ دوٚپُن، یہِ گٔے، دٔپۍزٮ۪س میٛانہِ طرفہٕ یہِ تہِ پَرٕنۍ۔ ٹوٹھ، یِم کِتاب چھَنہٕ چانہِ، مطلب، چانہِ ہِسٹری نٮ۪بر چھِ یِم۔ اَوا۔ اگر بہٕ ییٚتٮ۪ن أڑ رَژھ پَرٕ، مےٚ چھُ باسان، ژٕ کیٛاہ سا گژھکھ بِہِتھ۔ ہتو أسۍ ٲسۍ چلاوان تیٚلہِ، ؤلی نے اکبر، اکبر گوٚو تہٕ اکبر نے ؤلی گوٚو۔ بوٗزمُت ہے چھُم۔ ٹھیٖک۔ GATE، گٹا۔ گٹا۔ نہ، یہِ چھُ یَتھ دَپان نہنٲیِو یہِ ہن تیٚلہِ۔ تہٕ گٹا مطلب نہناو سا۔ پٔتِم ہن نہناو۔ وۄنۍ چھےٚ ژےٚ یہِ کِتاب۔ ٹھیٖک۔ ANSWERING۔ انسوارِنٛگ۔ انسوارِنٛگ۔ انسوارِنٛگ، QUESTION۔ میٲنۍ زانٮ۪س بلاے۔ کوسٹن۔ کوسٹن۔ آسہِ ہاو، میٲنِس ژھٕن بلاے، بہٕ چھُس نہٕ پانہٕ پٔرمِن کینٛہہ، مےٚ کیٛاہ تارِ فِکرِ؟ نہ، نہ، أمِس مُٹھ ہاوٕنۍ نہ گۄناہ نہ ثواب۔ بہٕ چھُس وٕنکٮ۪ن وَنان، مےٚ سختی چھِ کیٛاہ چھِ، وٕنکٮ۪ن چھُس بہٕ زِندٕ۔ زِندٕ۔ تہٕ پَر۔ پَران چھُس۔ بیٚیہِ تہِ کینٛہہ لَگی ضوٚرَتھ تہٕ بہٕ وَنَے نا، بہٕ وَنَے۔ ایویلیبل ایٹ 24/7 أسۍ ہیوَر۔ اَوا، ژٕے چھُکھ ییٚتہِ تہٕ لَگی اَتھ ٹوٹھا۔ پَنٕنۍ کِنۍ چھُس بہٕ پَران۔ ژےٚ کیٛاہ وَنَے بہٕ، بہٕ ہا کوٚرُس لٲلہِ واران۔ ہَتو، ژٕ چھُکھ دَپان 490، بہٕ چھُس دَپان کٔٹِتھ وٲٹِتھ جوٗڑِتھ ژٔٹِتھ ہے مےٚ 90 یی ہَن۔ 400 نا، بہٕ چٲنی ترٛی اگر بہٕ تِمَن کَرٕ ہا یہِ، سۄ نہ بَرٕ ہا سۄ ریوالویشن، نہ بَرٕ ہا سُہ، بہٕ دَپہٕ ہا یِمو چھُ کوٚرمُت ماشٹرو ظُلُم، نہ کِہیٖنۍ۔ اگر مےٚ 90 یی ہَن۔ تۄہہِ کیٛاہ وَنَے؟ لال چھُ وَنان، دوٚپُن چھُ 490۔ مےٚ دوٚپُس، ہَتو 90 ہے یی ہَن مےٚ پانہٕ، 400 اَنناوہا بہٕ دۄیہِ خٲر سۭتۍ تہٕ ییٚتہِ نا یہِ قرآنَس پَتہٕ۔ أسۍ چھِ پِتٕر، تِم چھِ لٔگِتھ زٔمیٖنَس پَتہٕ۔ آ، کیٛاہ وَنہِ؟ یہِ چھُنہ بِچور اورٕ یورٕ باقیَن تہِ پَرناوان، باقیَن تہِ۔ آ، یا چھُ گوٚبرِ is called biological of تھاو حظ فون پَتھر، گوٚبریا۔ یہِ گوٚو جبار صٲب۔ السلام علیکم، جبار صٲب۔ جبار صٲب، جبار صٲب، نہ حظ، جبار صٲب۔ جبار صٲب۔ تہٕ کیٛاہ چھُکھ ژٕ پَران؟ یہِ چھُ بوٚڑ بار قلندر یِوان ماننہٕ، یہِ چھُ ماسٹر، ہا؟ مےٚ تھٲوِس عزت، أمِس تھٮ۪کنو مےٚ نٮ۪برٕ کَنہِ واریاہ ژےٚ مُتعلِق۔ ژٕ کر کٲم حظ، اہن حظ۔ ژٕ پرٛژھ أمِس پانے، وٕچھ وۄنۍ کۭژاہ علمیت چھِ میٲنِس۔ پَران کیٛاہ چھُکھ گۄڈٕ وَن نہ ژٕ حظ، مےٚ۔ بہٕ چھُس انجینئرنگ حظ پَران، انجینئرنگ ساینس۔ اکھ کوسچن ترٛاوَے ژےٚ بہٕ، ایوالویشن کیٛاہ گوٚو؟ ایوالویشن گوٚو یُس زَن اگر کانٛہہ فیل نیرِ، پَتہٕ چھُ سُہ بَنان ایوالویشن۔ اوبجیکشن کیٛاہ گوٚو؟ اوبجیکشن گوٚو یُس جج چھُ کران، اوبجیکشن ماے لارڈ۔ مہ کر، سیوٚد وَن، اَکی پھٔر کٔرِتھ وَن جواب، ژٕ چھُکھ تعارُف۔ پھٔر۔ ریئیکشن کیٛاہ گوٚو؟ ریئیکشن گوٚو اگر دوا۔ پھٔر۔ دوٚپُے نا پھٔر وَن۔ ہتو، مےٚ ووٚن پھٔر کٔرِتھ وَن جواب۔ کیٛاہ حظ؟ ریئیکشن کیٛاہ گوٚو؟ ریئیکشن گوٚو اگر کانٛہہ دوا کھیٚیہِ نا، ادلہِ بدل، پتہٕ تٔمِس چھِ ریئیکشن گژھان۔ اہن، اَکہِ دۄہ موٚتھ مےٚ ویٹ بٕتھِس تہٕ پتہٕ ٹھیٖک، ٹھیٖک۔ نہ، نہ، اکھ چیٖز چھُے، نیٚچوٗ چھُے قٲبِل۔ ٹھیٖک۔ ژٕ وَن مےٚ سالِڈ کیٛاہ گوٚو؟ سالِڈ مستی، سُہ گوٚو کُرکُرے یُس زَن ہۄتھ لِفافَن منٛز چھُ یِوان۔ صحیح، صحیح۔ چلو گوٚبرا، وۄنۍ وَنَے ژےٚ بہٕ کٲشِر پٲٹھی، یہِ وَن تہٕ مےٚ، یہِ روٗد کِتھ پٲٹھۍ پٮ۪وان؟ پھیٚڑ پھیٚڑ حظ۔ بس۔ صحیح۔ نہ حظ، نہ حظ، پٮ۪وان کَمہِ سۭتۍ چھُ، گژھان کیٛاہ چھُ گۄڈٕ، پَتہٕ چھُ پٮ۪وان روٗد۔ گۄڈٕ گژھان گگراے، پَتہٕ پٮ۪وان روٗد حظ۔ اچھا، وٕنۍ چھُ تاپھ۔ اہن حظ۔ یَتھ چھُ 4 بجے عام طور پٮ۪وان روٗد، سُہ کیٛازِ چھُ پٮ۪وان؟ سُہ حظ پٮ۪وان، زٔمیٖن آسان خۄشِک گٔمٕژ دۄہَس، راتَس پیٚیہِ سُے روٗد۔ صحیح۔ نہ حظ، کھوٚر چھُ یا کِنہٕ کَتھٕ؟ ژےٚ کیٛاہ باسیو؟ گۄلاب ہیوٗ چھُ۔ ہاں؟ بہٕ چھُس کران اَکٕے ژےٚ اپیٖل، یِم کِتاب تھاو ؤٹِتھ، یِم کۭتِس اَنَکھ؟ یِم حظ چھِ واریاہ درٛۄجہِ۔ یِم کر کٲم، یِم دِ تٔمِس واپس، اگر سُہ وٕنکیٚس نٮ۪صبٕے پونٛسہٕ دِیہِ واپس، تھاو گری یِم۔ کیٛازِ؟ پونٛسہٕ، یہِ نہ سا پَری نہٕ۔ نا جبارو، یہِ کٔرٕتھ وۄنۍ اَتہِ پٮ۪ٹھ چھِ جعل سٲزی ہٕنٛز کَتھ۔ میٛٲنۍ نیٚچوۍ ژےٚ پھٕر کٔرِتھ جواب دِتھ، یہِ چھُکھ ژٕ وۄنۍ دَزان۔ نہ، دَزان نہٕ۔ اگر أمِس نیٖٹُک ایگزام چھُ، تَتہِ ما یہِ حظ چھُ دَزان۔ میٛٲنۍ AKM دِ ژٕ ییٚتہِ پٮ۪ٹھ یہِ کُن بہٕ ٹھُکہٕ ییٚمِس ہے، نہ حظ، ژٕ پرٛژھ مےٚ کانٛہہ تہِ سوال، جنرل نالیج۔ ژےٚ ووٚنُے نا مےٚ برابر۔ جلیانہ والا باغس کر گوٚو اٹیک؟ تتھ منٛز کر گوٚو اٹیک؟ جلیانہ والا باغس۔ ییٚمہِ دۄہ اشوال باغس گٔیو، تَمی دۄہ گٔیو تَتہِ تہِ۔ بس، بس۔ وَن بہٕ اکھ چیٖز ژٕ مےٚ، وَن بہٕ اکھ چیٖز ژٕ مےٚ۔ گۄڈٕ وٲج ماسٹرو خۄش کٮ۪تھ ؤلی نے اکبر کو، ؤلی نے اکبر کو۔ پتہٕ لوگُکھ سُہ کاس تھیٹا، واس تھیٹا، پاس تھیٹا۔ مےٚ نَے سُہ زندگی منٛز پتہٕ ضوٚرتھٕے لوٚگ۔ لوٚگُے نہٕ، لوٚگُے۔ یہِ کیٛاہ بہٕ چھُ، یہِ کُس ماسٹر چھُ؟ نیرکھا؟ کیٛازِ؟ یا ژٕ کتھ حظ سکوٗلس چھُکھ ماسٹر؟ بہٕ حظ مِڈل سکوٗل۔ بس ہا، مِڈل سکوٗل۔ مِڈل سکوٗل ژیرپوٗرہ چھُس بہٕ پرنسپل۔ یہِ کرن بہٕ پھینٛٹھ، أمِس وۄتھِ نہٕ میٲنۍ کِتاب۔ یِم چھِ أمۍ سٕنٛدِ سیلبس نٮ۪بر۔ یہِ چھُ دٔہمہِ پاس، یہِ چھُ لوٚگمُت ٲٹھمہِ ہٕنٛدٮ۪ن۔ چٲنی درٛے وَنے بہٕ پوٚزُے۔ نہ حظ، یۄس یہِ کِتاب چھےٚ نا، بہٕ چھُس وٕنکیٚس انڈر میٹرک۔ کیٛاہ چھُس؟ Under matric. Under میٹرکس تہِ آسہٕ نہٕ مےٚ ییٖژٕ کِتاب۔ مطلب، ییٖتیٛاہ ورق چھِ، ییٖژاہ آسہٕ مےٚ کِتاب۔ نو جبار۔ ٲخرس تام۔ نو جبار۔ مےٚ ییٚمِس نیٚچوِس تھٮ۪کنایا، مےٚ دوٚپُس، میون پرنسپل۔ ژےٚ اوس یا وۄنۍ یی وَنُن، بہٕ چھُس۔ ہتا، ژےٚ حظ چھُے ٹوٹھ، ژےٚ حظ چھُے عادت۔ تیٚلہِ اوس زمانٕے تیُتھُے، لاگہِ تۄہہِ حظ چھُو أزکٮ۪ن مالٮ۪ن عادت، اورٕ آو کانٛہہ ٹِچہِ کھوٚر، پُچہِ کھوٚر، ژھُنوٕ ژٲنِتھ اَندر، کر أمِس ٹیسٹ۔ مےٚ کَتہِ ٲس پَے ژٕ کَرَکھ مےٚ یہِ کر أمِس ٹیسٹ۔ نیٚچوِس۔ أمِس اگر بہٕ گریوِٹی وَنہٕ نا وٕنۍ گریوِٹی، یہِ وۄتھِ نہٕ تھوٚدُے۔ گریوِٹی وَنَے بہٕ وٕنۍ۔ نیر، نیر۔ وۄنۍ چھُنہ مےٚ مول چون ژَلناوان، نَتہٕ وَنَے بہٕ ییٚتھی۔ نیر، نیر، نَتہٕ وَنَے بہٕ وٕنۍ۔ اَدا کیٛاہ چھِ کران ژےٚ ٹوٹھ؟ مگر اَکھ چیٖز وَنَے، یہِ تہِ ہا گوٚو فالٹَے، پنٛنِس شُرِس پَتہٕ زورَے کَرُن۔ نو۔ چھُنہ، نَتہٕ وٕچھ نالیج۔ اکثر مٲلِس ماجہِ کیٛاہ بہٕ وٕچھ مےٚ یہِ پرٛابلِم۔ کیٛاہ؟ اورٕ ییٖتَن اَن پَڑھ، اَتھو اَکہِ دۄہ گوٚو نا کٲم، بہٕ وَنَے ژےٚ۔ ہاں۔ مےٚ گوٚو واقعہ اَکہِ دۄہ۔ اچھا۔ بہٕ کیٛاہ، بہٕ چھُس أنٛدرٕ کَنہِ یِتھَے پٲٹھۍ چٲنی پٲٹھۍ سبق پَران، نٮ۪برٕ آو پیالہٕ وول۔ اچھا۔ یہِ چھُ دِوان کرٛٮ۪کھ وۄنۍ بِچور، پیالہٕ ہیٚوا، پیالہٕ ہیٚوا۔ موج آیہِ ہۄپٲرۍ تہٕ یہِ ژاو نہٕ وۄنۍ اَندر کُن۔ دَپان چھَس، موج، ییٚمِس گوٚبرِس دِ تہٕ نظر، أمِس چھا یِوان کینٛہہ؟ نہ، پیالہٕ وول کیٛاہ نظر دِیہِ ہے؟ سُہ ہا یہِ دِیہِ کِتابَن نظر، أمِس یِیہِ کِتابَن کینٛہہ پیالہٕ زٕ۔ ہاں؟ آ، تہٕ بیٚیہِ کیٛاہ دِیہِ نظر؟ ہَتہٕ أسۍ ہا لٔگۍ تاونَس، تُہۍ حظ چھِو مٲلی ییٚتِکۍ وَڑٕ ہٕنٛدۍ۔ ہَتہٕ ترٛٲیِو وۄنۍ ہے پوٚر اَسہِ۔ دِیِو اَسہِ پَرنہٕ، وۄنۍ چھا ضروٗری اَنٕنۍ یورٕ یِم سٲری؟ وَلہٕ حظ ییٚمِس دِ نظر۔ مےٚ گوٚوُے ژےٚ وَنُن مٔشتھٕے، دَپان رِزَلٹ درٛاو۔ بوٗزتھا؟ ہتو، کوٚت گوٚکھ ہتو؟ ژےٚ ما بَنیووُے کاکَس کیوٚم؟ ہتو! اما یہِ کوٚت گوٚو؟ ہتو، أمِس ہے موبایل تہِ پیوٚو ییٚتھی، گوٚو کوٚت گوٚو؟ رۄبا، میانہِ رۄبا، ہلم دٲرِتھ چھُسی۔ میانہِ رۄبا، چانی دربار منٛز نیرم، باقٕے دِیَم نہٕ کٕہٕنۍ میانہِ رۄبا۔ میٛانہِ رۄبا، یِم چھِ اِمتِحانٕچ گٔڑی، یہِ چھِ رِزَلٹٕچ گٔڑی، میٛانہِ رۄبا کر پاس۔ آمیٖن۔ میٛانہِ رۄبا، اَسہِ گٔے سختی۔ آمیٖن۔ میٛانہِ رۄبا، میٛٲنۍ مٲلکٕنۍ زٔمیٖن زِراعت۔ سورُے کینٛہہ ترٛووُن مےٚ پتہٕ پتہٕ، آز کر پاس۔ آمیٖن۔ میٛانہِ رۄبا، مےٚ چھُنہٕ پننٮ۪ن کوٹھٮ۪ن پٮ۪ٹھ کینٛہہ بھروسہٕ۔ پننٮ۪ن کوٹھٮ۪ن پٮ۪ٹھ بھروسہٕ، میٛانہِ رۄبا، میٛانہِ رۄبا۔ میٛانٮ۪ن کوٹھٮ۪ن تہِ۔ یہِ گٔے اصل کٲم، یہِ گٔے اصل۔ میٛانہِ رۄبا۔ یہِ گٔے اصل کٲم، کیٛازِ پوٚرمُت چھُتھ؟ اہن۔ خۄدا صٲب تہِ گژھِ یاد روزُن۔ میٛانہِ رۄبا، اگر مےٚ نَمَتھ پنٕنۍ 400 دِم ژٕ، میٛانہِ رۄبا۔ میٛانہِ رۄبا، آز کر برکت میٛٲنِس رِزَلٹَس، میٛانہِ رۄبا۔ کُل کٔشیٖرِ ہِنٛدٮ۪ن، نو پننُے ہوت کیٛاہ چھُ؟ کٔشیٖرِ ہِنٛدٮ۪ن نوجوانن، نوجوان کورٮ۪ن، میٛانہِ رۄبا، سٲری پاس۔ آمیٖن۔ میٛانہِ رۄبا، یُس میٛانٮ۪ن یِمن مارکسن، رِزَلٹن کیٛاہ، ایٚگزامن، پیپرن آسہِ کران مارکِنٛگ، میٛانہِ رۄبا، ییٖتن تٔمِس پنٕنۍ نیٚچی سٕنٛز یاد تَتٮ۪ن۔ آمیٖن۔ میٛانہِ رۄبا، بیٚیہِ دِنَس تَتٮ۪ن کانٛہہ گُمشُدگی کے بارے میں۔ یِمو تہِ یہِ ٹُویلتھُک رِزَلٹ، یہِ ہسا یہِ آز چھُ، تِم نیرن تمام پاس۔ تمام، میٛانہِ رۄبا، کیٛاہ گژھِ تمام پاس۔ میٛانہِ رۄبا، میٛانہِ رۄبا، پاس۔ تمام پاس۔ آمیٖن۔ نہ۔ تمام پاس۔ اَوَے گژھِ اِنسانَس، گژھِ خۄدا صٲب تہِ یاد روزُن۔ وٕچھ تہٕ وۄنۍ ژٕ ییٚلہِ شامَن رِزَلٹ نیرِ، واہ واہی کیٛاہ آسہِ۔ واہ واہی کیٛاہ۔ نہ، مےٚ چھُ۔ بہٕ کَرَے کٲم، بہٕ یِمَے سدرِ ودرِ بدلٲیِتھ۔ بہٕ روزَے ٹِپ ٹاپَس منٛز۔ ژٕ تہِ کَر کٲم، کَر یِم مٔکرِ پَلو چینج۔ مےٚ باسان ٹوٹھ، مو کَر حالا پَلو وَلو چینج، یہِ زَن ژھیٚنۍ پَتہٕ۔ کیٛازِ؟ تھپ تھپ گژھِ نہ، ییٚتہِ گژھِ نہٕ پَتہٕ ہُہ مطلب۔ اِنٹروِو خٲطرٕ روٗزِ ریڈی۔ مےٚ چھُ تھوٚومُت لیٖکھِتھ پَنُن بہٕ کیٛاہ دِمہٕ۔ اَوا۔ روز لَگے ریڈی۔ ہتو ٹوٹھ آسن لیٚکھٕ تہٕ تھۄکہٕ رٹنہِ انٹرویو والٮ۪ن نِش۔ ہتو انٹرویو خٲطرٕ کیٛاہ روزِ ریڈی؟ ہتو ٹوٹھ۔ یو پٔزۍ پٲٹھۍ درٛاو۔ کرو۔ تھٲو تَلہ وَلہٕ بہٕ دِمہٕ نظر۔ تو بس کیٛاہ موٗج میٛانہِ خۄدا۔ 452، 335۔ 452، 335۔ ایچ ایم صٲب۔ ایچ ایم صٲبا، نظر دِ۔ نہ، وُنہِ وٕچھ نہ چھُے۔ مےٚ وُچھ، مےٚ وُچھ، مےٚ وُچھ، مےٚ کیٛاہ روٗد وٕچھنَے؟ مےٚ واریاہ وٕچھ۔ نو، مےٚ ؤنۍ زِ ہم بٕتھِس پٮ۪ٹھ ژےٚ چھے یِروٕے ناو۔ ژےٚ مےٚ گُرِس کھۄڑتَس دوٚپُتھ مےٚ آسن 490۔ اَتھ اوس مےٚ باسان کٔمۍ تام ڈٲلِس ربڑ چٲٹۍ پھوڑ چھُ نانیومُت۔ اَتے نَمتھٕے نو بہٕ بُتھ۔ 94 ہاو، 94۔ 94 ہاو؟ بہٕ بُتھ دیُن لایق روٗدُس۔ اَدٕ بہٕ کیٛاہ، بہٕ نَے روٗدُس نہٕ شانہٕ تہِ دِنۍ لایق۔ تہٕ ژےٚ دوٚپُتھ انٹرویو ہٮ۪نہٕ۔ انٹرویو ہٮ۪ن تھاوٕ بہٕ ٹٮ۪نشن۔ یہِ مےٚ نہ ساروی کھۄتہٕ پَتھ چھُس نہ بٕے۔ گوٚوُے کیٛاہ؟ دٔلیٖل کیٛاہ گٔے نہ ژےٚ؟ ٹوٹھ مےٚ باسان اَتھ پَرٕ بہٕ رِوان۔ نہ حظ عبدالرشید، دروازٕ کیٛازِ تھوٚوُ بنٛد؟ بہٕ چھُس نا سُے ماسٹر عبدالقادر۔ اَتھ چھے گژھان چُٹھِکۍ پانے۔ یہِ چھُس بہٕ فیس بُکس پٮ۪ٹھ لایِو۔ عبدالرشید، یۄس ژےٚ یہِ دربٕدٔری کٔرٕنۍ نیٚچی، کھڑٕے کھڑٕے، اَتھ بارس منٛز کیٛاہ چھُو تُہۍ وَنان؟ نہ، بُتھ ہاو لُکن۔ بہٕ چھُس یی وَنان لُکن، یہِ چھُنہٕ مےٚ پَنُن نیٚچوٗ کینٛہہ، یہِ اوس مےٚ اوٚنمُت منٛگتہٕ۔ وَن حظ احتشام صٲب۔ احتشام صٲب، ژٕ اوسُکھ دَپان بہٕ چھُس تارُک، محلُک تارُک۔ اوسُس، یہِ حظ فیس بُکس لایِو۔ تۄہہِ کٔرٕو مےٚ زٔٹ۔ بہٕ اوسُس تارُک۔ مگر بہٕ چمکیوس دۄہلہِ۔ تو بہرحال دوستو، تۄہہِ وٕچھوٕ یہِ مٲلۍ پٔتھٕر زٕ، یہِ اوس ییٚمِس تعریٖف کران، یہِ اوس ییٚمِس پھٮ۪رن ولان، اَکہِ قٕسمُک تاو دِوان۔ ییٚمہِ سُنٛد یہِ نیٚچوٗ گوٚو دربٕدر، أمِس وَنیٛاو مےٚ اوترَے أمِس کَن یِم کِتاب، یہِ کرناوُن کُنہِ جایہِ موٚزوٗرۍ ووٚزوٗرۍ۔ عبدالرشید مۄکلیو یہِ وۄنۍ ژےٚ پھٹہٕ پھُکار نیٚچی سُنٛد؟ نہ حظ، وٕچھ حظ، ژٕ چھُکھ وٕنکیٚن جذباتن منٛز۔ بِلکُل، آس نا، آس نا۔ واریاہن مٲلِس ماجہِ آسن وٕنکیٚن اُمید پھٕٹمٕژ۔ مٲلِس ماجہِ چھَنا نیٚچوِس پٮ۪ٹھ دگ آسان۔ دگ ہے چھکھ نیٚچوِس پٮ۪ٹھ نظر تھاوٕنۍ، یہِ چھا پران کِنہٕ نہٕ؟ ییٚتہِ کُنہِ کینٛژھا اوس تتہِ لاجا احتشامو۔ ہے، احتشام صٲبا، ییٚمِس کوٚرُتھ یارٕ بِچارس گٲلہِ۔ گٲلہِ گژھِ نہٕ۔ احتشام صٲبو نٮ۪بر نیرُن لایق تھوٚو۔ عبدالرشیدو، یہِ کرے بہٕ۔ احتشام صٲب نے پانہٕ روٗد نٮ۪بر نیرُن لایق۔ یہِ کرے بہٕ اپلوڈ۔ کیٛازِ بیٚیِس مٲلِس ماجہِ تہِ ترِ أمۍ سٕنٛز نصیحت فِکرِ۔ اہن حظ، ٹھیٖک چھُ، کٔرِو اپلوڈ، ٹیگ کٔرۍزیو مےٚ۔ گُلزار اوس دَپان اوس، بہٕ دِمہٕ یہِ پَنٕنۍ کوٗر۔ گُلزار صٲبَس تہِ چھِ وۄنۍ اپیٖل کرنہِ، یِنہٕ أمِس کوٗر دِیو۔ یہِ چھُ نابکار۔ ہے، کوٚت دِیہِ گُلزار صٲب، یِنہٕ أمِس کوٗر دِیہِ؟ گُلزار صٲب، تِمو کٔرۍ مےٚ تِم لیٚکہٕ نٮ۪برٕ کَن۔ احتشامو، زنان تہِ کینسلٕے۔ ہتو، اگرے ژےٚ دربٕدٔری ٲسٕے، ہتو، گیاو گیاو نۄقصان ہوٚتُے بٔہمہِ تامتھٕے۔ یہِ مۄچہِ مۄچہِ کِتاب کَتھ اَننایَتھ ژٕ؟ ہتو، مےٚ ٲس پَے بہٕ نیرٕ پاس، بہٕ رَٹہٕ یہِ۔ دوستو، شیر کٔرِو۔ وٲر ٲس، وٲر حظ ٲس۔ بِلکُل۔ لاسٹَس ٲس وۄنۍ تی بَچان۔ تَتھ دیٛانوونَس پرٛٮ۪تھ، تَتھ یِم مۄچہِ مۄچہِ کِتاب۔ چھَتہٕ وَے اَتہِ چھَمو پننہِ زنٛگہٕ۔ ژٕ ما وَنَکھ کینٛہہ؟ کِہیٖنۍ نہٕ۔ ژٕ ما وَنَکھ بیٚیہِ کینٛہہ؟ مےٚ چھُ صدمہٕ۔ وٕنکٮ۪ن چھِ لایوَس پٮ۪ٹھ تیٖتۍ وٕچھان، تیٖتۍ وٕچھان۔ اَکھ۔ مےٚ حظ گوٚو، مےٚ حظ چھُ صدمہٕ، مےٚ حظ چھُ صدمہٕ، مےٚ حظ گوٚو یہِ گٲلِس سیوٚدُے، مےٚ حظ ٲس محنت کٔرمٕژ۔ ژٕ نیرکھا، اَسہِ ٲس مٲلۍ پٔتھرَن کامہِ نہ، بہٕ نیرٕ، مگر بہٕ کھالو یہِ فیس بُک۔ ہے، ژٕ مہٕ نیرَے۔ کیٛازِ؟ نہ، بہٕ نیرٕ۔ ژٕ مہٕ نیرَے۔ بہٕ دِیہِ ژےٚ مےٚ اوترٕ اِنسَلٹ۔ ہے، یہِ کَتہِ لایہِ مےٚ؟ یہِ کَتہِ لایہِ مےٚ؟ یہِ لایہِ نہٕ مےٚ، یہِ چھُنہٕ اَسہِ سُمول، یہِ چھُ سٹریٹ فاروٲرڈ۔ ہتو سٹریٹ فاروٲرڈ یہِ چھُس بہٕ پرٛاران۔ تہٕ آزے کٔرِتھ ژےٚ واجہِ پَیہِ، یِم کٔرۍ اَسہِ ژےٚ تَمہِ دۄہ۔ تہٕ کَتھ تاونَس لوٚگُس بہٕ ہاو۔ ہتو ٹوٹھ مےٚ نَے غلطی۔ تہٕ کیٛازِ چھے نہٕ؟ مےٚ کَتہِ ٲس یہِ غلطی تِمَن یِم مارکِنٛگ ٲسۍ کَران۔ اَمہِ کھۄتہٕ بٔڑ کۄس غلطی؟ نو گُلنہِ کورِ کُن وٕچھ۔ تٔمۍ سٕے کُنُے اوسُس وٕچھان۔ ہتو ترٛٹَسٕے ؤژھمٕژ۔ ژےٚ دَپیٛاوُے سَنَے بہٕ نیترَس۔ نو اَدٕ اَنہِ وۄنۍ اَنہِ ہا نا۔ نو کوٚت تٔمۍ بُتھٕے پھیُر، تٔمۍ بُتھٕے پھیُر، تٔمۍ۔ ییٚتہِ کُے پونٛسہٕ اوس، تَتہِ لاجہِ مےٚ۔ ہے، کَتہِ گٔے یہِ حرکت؟ ہے، کۄس ترٛٹھ پیٚیی؟ آسٮ۪تھ نہ تھٲومٕژ عزتھٕے، محنتھٕے آسٮ۪تھ کٔرمٕژ۔ اَدٕ مےٚ چھُ پَتہ ژٕ چھُکھ ییٚتٮ۪ن پَران، مےٚ لٔج نا وۄنۍ پَتہ ژےٚ چھے فونہٕ دربدری۔ یہِ کَرٕ بہٕ تِمَن یہِ I phone واپسٕے۔ بے ادبی کٔرنی دربدری۔ فون دیٖزِ ہا واپس۔